اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مجھے ساتویں جماعت کے بچوں کو مضمون اردو پڑھانا ہے اور جو سبق ہم آج پڑھنے جا رہے ہیں، اس کا عنوان ہے تین کہانیاں۔ پیارے بچوں، آپ کو یاد ہوگا کہ اس سبق کو ہم نے پچھلے کلاسوں میں پڑھا ہے اور آج ہم اس کا ریویژن کرنے جا رہے ہیں۔ میں بچوں سے یہ گزارش کروں گا کہ وہ اپنی درسی کتاب اردو نکال کے سامنے رکھیں گے اور پیج نمبر 63 نکال کے رکھیں گے، تاکہ میں اس سبق کو پڑھوں گا اور اس کے بعد میں بچوں کو اس کا معنی سمجھانے کی کوشش کروں گا۔ چلو بچوں، اب میں شروع کرتا ہوں۔ بچوں، آپ نے کہانیاں تو سنی ہوگی، دادی اماں کی کہانیاں، نانی اماں کی کہانیاں اور نہ جانے کس کس سے کون سی کہانیاں۔ آج آپ اس سبق میں تین کہانیاں پڑھیں گے، جو ہے تو مختصر سی کہانیاں، لیکن آپ کو ان کا مطالعہ کرتے ہوئے بڑا مزہ آئے گا۔ لیجیے شروع کرتے ہیں تین کہانیاں۔ پہلی کہانی، چالاک بندر۔ کسی دریا کے کنارے ایک آم کا درخت تھا۔ اس درخت پر ایک بندر رہتا تھا۔ اس دریا میں ایک مگرمچھ بھی رہتا تھا۔ دونوں میں بہت دوستی تھی۔ مگرمچھ بندر سے ملنے کے لیے آتا تو بندر اسے میٹھے آم کھلانے کو دیتا۔ کبھی کبھی مگرمچھ آم اپنی بیوی کو کھلاتا۔ ایک دن مگرمچھ کی بیوی نے مگرمچھ سے کہا، "تمہارا دوست بندر روز میٹھے آم کھاتا ہے، اس کا دل بہت میٹھا ہوگا، میں اس کا دل کھانا چاہتی ہوں۔" پہلے تو مگرمچھ نے انکار کیا، لیکن بعد میں اس کی بات مان لی۔ مگرمچھ بندر کے پاس گیا اور کہا، "دوست، آج میرے گھر تمہاری دعوت ہے۔" بندر مان گیا۔ مگرمچھ بندر کو اپنی پیٹھ پر بٹھا کر لے چلا۔ جب وہ دریا کے بیچ میں پہنچے تو مگرمچھ نے بندر سے اپنے دل کی بات کہی۔ بندر پہلے تو گھبرا گیا، لیکن پھر بڑی چالاکی سے بولا، "بھائی، میرا دل تو درخت پر رہ گیا۔ اس وقت تم نے کیوں نہ کہا، میں ساتھ لیتا آتا، اب واپس جا کر لانا ہوگا۔" مگرمچھ کنارے کی طرف واپس آیا۔ کنارے پر آ کر بندر درخت پر چڑھ گیا۔ مگرمچھ انتظار کرتا رہا۔ دیر ہو گئی تو اس نے بندر کو پکارا۔ بندر نے کہا، "دوست، تم نے مجھے دھوکا دیا، اب میں دھوکے میں نہیں آؤں گا، تم جا سکتے ہو۔" مگرمچھ اپنا ساموں لے کر چلا گیا۔ اس کے بعد بندر نے کبھی مگرمچھ کو آم نہیں دی۔ چلو بچوں، آج ہم یہی کہانی پڑھیں گے اور اس کا معنی سمجھنے کی کوشش کریں گے۔ بچوں، آپ نے بہت ساری کہانیاں سنی ہوگی۔ دادی یعنی کیٛاہ سا نانہِ نِش آسان یا یہِ ہسا یہِ مٲلِس نِش آسنو بوٗزمٕژ یا بٕڈِ بَبَس نِش آسنو بوٗزمٕژ، تہٕ بیٚیہِ تہِ کِم کٕم کہانی آسن۔ آز چھُ اَسہِ یَتھ سبقَس منٛز پَرٕنۍ ترٛےٚ مختصر کہانی، تہٕ لیکن آپ کو ان کا مطالعہ کرتے ہوئے بڑا مزہ آئے گا۔ یِمن پرنہٕ سۭتۍ اَسہِ مزٕ یی۔ لیجیے شروع کرتے ہیں۔ پہلی کہانی کیٛاہ چھِ؟ کسی دریا کے کنارے ایک آم کا درخت تھا۔ أکِس دٔریاوَس پٮ۪ٹھ ہسا اوس، کَتھ تام دٔریاوَس پٮ۪ٹھ ہسا اوس اکھ آم کا درخت تھا، یعنی اَمبہٕ کُل اوس۔ دونوں میں بہت دوست۔ اس درخت پر ایک بندر رہتا تھا، تَتھ پٮ۪ٹھ اوس اکھ بندر روزان، کونٛز روزان۔ اس دریا میں ایک مگرمچھ بھی رہتا، اَتھ دٔریاوَس منٛز اوس اکھ مگرمچھ تہِ روزان۔ دونوں میں بہت دوستی تھی، یِمن دۄنوَے ٲس پانہٕ ؤنۍ دوستی، أمِس پٔنٛزِس تہٕ أمِس مگرمچھس۔ مگرمچھ بندر سے ملنے کے لیے آتا تو بندر اسے میٹھے آم کھانے کو دیتا۔ ییٚلہِ یہِ أمِس نِش اوس سَمکھٕنۍ یِوان تہٕ یہِ اوس أمِس، یہِ بندر، میٖٹھۍ اَمبہٕ کھٮ۪نہٕ خٲطرٕ دِوان۔ کبھی کبھی مگرمچھ آم اپنی بیوی کو کھلاتا، تہٕ کُنہِ کُنہِ ساتہٕ اوس سُہ پننہِ خانٛداری خٲطرٕ تہِ میٖٹھۍ اَمبہٕ نِوان۔ ایک دن مگرمچھ کی بیوی نے مگرمچھ سے کہا، اَکہِ دۄہ ہسا ووٚن مگرمچھن پننہِ، مگرمچھ زنانہِ ووٚن پننِس خانٛدارَس، یعنی مگرمچھَس کیٛاہ ووٚننَس؟ تمہارا دوست بندر روز میٹھے آم کھاتا، چون دوست یُس حظ بندر، یہِ چھُ دۄہَے میٖٹھۍ اَمبہٕ کھٮ۪وان۔ اس کا دل بہت میٹھا ہوگا، تٔمۍ سُنٛد دِل آسہِ واریاہ میوٗٹھ۔ میں اس کا دل کھانا چاہتی ہوں، بہٕ چھُس یژھان تٔمۍ سُنٛد دِل کھیوٚن۔ پہلے تو مگرمچھ نے انکار کیا، گۄڈٕنٮ۪تھ کوٚر مگرمچھن اِنکار، لیکن بعد میں اس کی بات مان لی۔ تہٕ پتہٕ لاسٹَس مٲنِن أسۍ۔ مگرمچھ بندر کے پاس گیا اور کہا، مگرمچھ گوٚو أمِس پٔنٛزِس نِش تہٕ ووٚننَس، دوست آج میرے گھر تمہاری دعوت ہے۔ دوٚپنَس، دوستا، آز ہسا چھِ ژےٚ میٛٲنۍ دعوت۔ بندر مان گیا، بندرن ہسا، أمۍ ہسا مون مگرمچھ، بندر کو اپنی پیٹھ پر بٹھا کر لے چلا۔ تہٕ یہِ ہسا نیوٗ أمۍ پنٛنِس پھیٚکٮ۪ن شانن پٮ۪ٹھ۔ تہٕ جب وہ، تُلُن پنٛنہِ شانن پٮ۪ٹھ تہٕ درٛاو۔ دریا کے بیچ میں پہنچے، ییٚلہِ سُہ دٔریاوَس منٛز باگ ووت، تو مگرمچھ نے بندر سے اپنے دل کی بات کہی، تہٕ مگرمچھن ؤنۍ أمِس پنٛنہِ دِلٕچ کَتھ، مےٚ کیٛاہ چھُ کَرُن۔ بندر پہلے تو گھبرا گیا، بندر یُس یہِ پوٚنٛز اوس، یہِ لوٚگ کھۄژنہِ۔ پھر بڑی چالاکی، پَتہٕ آز چالاکی، یعنی چالٲکی سۭتۍ دیُتُن أمِس جواب، بھائی میرا دل تو درخت پہ رہ گیا۔ دوٚپنَس، بایا، میون دِل، مےٚ روٗد دِل تٔتھۍ کُلسٕے پٮ۪ٹھ۔ اس وقت تم نے کیوں نہ کہا، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تٔتی؟ میں ساتھ لیتا آتا، مےٚ آسہِ ہے سۭتۍ اوٚنمُت۔ اب واپس جا کر لانا ہوگا، وۄنۍ پیٚیہِ مےٚ واپس گژھُن تہٕ بہٕ اَنہٕ سُہ۔ مگرمچھ کنارے کی طرف واپس آیا، تہٕ مگرمچھ ہسا درٛاو بیٚیہِ کِنارَس کُن واپس۔ کنارے پر آ کر بندر درخت پر چڑھ گیا۔ ییٚلہِ سُہ کِنارَس نِش ووت تہٕ مگر یہِ ہسا کھوٚت بندر اَتھ کُلِس پٮ۪ٹھ بیٚیہِ۔ مگرمچھ انتظار کرتا رہا، تہٕ مگرمچھ چھُس بہٕ پرٛاران۔ دیر ہو گئی، ییٚلہِ واریاہ ٹایم گوٚو، تو اس نے بندر کو پکارا، تہٕ أمۍ کوٚر أمِس آلو پٔنٛزِس۔ بندر نے کہا، بندرن یُس یہِ پوٚنٛز اوس، أمۍ دیُتنَس واپس جواب، دوست تم نے مجھے دھوکہ دیا۔ دوٚپنَس، بایا، ژےٚ دیُتُتھ مےٚ دھوکہٕ، اب میں دھوکے میں نہیں آؤں گا، بہٕ یِمہٕ نہٕ دھوکَس منٛز کینٛہہ، تم جا سکتے ہیں، ژٕ ہٮ۪کَکھ نیٖرِتھ۔ مگرمچھ اپنا سا منہ لے کر چلا گیا، تہٕ مگرمچھ درٛاو، یہِ ہسا یہِ، یعنی بُتھ پَتھ کُن کٔرِتھ، یعنی یہِ گوٚو واریاہ مایوٗس۔ اس کے بعد بندر نے کبھی مگرمچھ کو آم نہیں دیے، تہٕ اَمہِ پَتہٕ دِتۍ نہٕ مگرمچھَن زانٛہہ، یعنی أمِس پیوٚو پَنُن یہِ دوست ہمیشہِ خٲطرٕ ترٛاوُن۔ تہٕ آز پَرو أسۍ یُتُے، تہٕ بیٛاکھ کہانی پَرو أسۍ، دوٗسری کہانی ظالم بادشاہ، یہِ پَرو أسۍ بیٚکِس کلاسَس منٛز۔ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یَتھ منٛز روٗز مےٚ